بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد، قال الله تعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وقال الرسول: يا رب إن قوم اتخذوا هذا القرآن مهجورا. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. حضرات علماء کرام، معزز سامعین، برادران اسلام، وقت چھ سٹھا مختصر، یت مختصر وقتس مز کا مستقل موضوع سین بیان کرن کیتن، مے زتر چیز ذہنس مز، لیکن مے چھ باسان تمن خطر کس واریا وقت آسو، وہ کر بہ تھوڑا سا اور یور کی مختلف کتھ سان خطر ما ہے کان کت مفید بنی. دوستو بزرگو، یم زن تہ ونکس وچان چھو نم سن علماء کرام، یہ اخ مسلسل محنت اخ، اور ام مسلسل محنت نتیج نم علماء کرام، اور علماء کرام یل کشیر آئی، کشیر ہند حالت کیا اس ناگفت بے، سچو نمن سانین پرانین بزرگن زشن وغیرہ پتہ. قرآن اس کشیر میں سارے خود زیادہ مظلوم، اور وہی تش کشیر میں سارے خود زیادہ مظلوم قرآن پاک، سارے خود زیادہ ظلم چھ قرآن پاک سے کشیر میں، اور تم پت جزن قرآن سے علوم لگے تھے تہن پتہ، تہن پتہ تہن کیا حال اس. مے چھ پان تہ پتہ تھوڑا بہت کہ اگر کشیر من لکڑ کا مسئلہ اس یوان سیدھو اس پیوان بائی پوسٹ ڈاک ذریعہ دیوبند سوزن، اور تم پت اس دیوبند پیٹھ یوان تموک جواب، تم پت اس کیا مسئلہ تس پیٹھ بیچار عمل کر، سڑا بڑ پریشانی اس، کا مسئلہ ونن وول اس نکی، یلن قرآن خان اس تو مسئلہ کس ودی، کشیر ہند صورت حال سٹھا ناگفت بے، یوان اس لک پر پر، لیکن تہند مقصد اس تس گرن، اور اس یوان ملازمت اس بنا معمولی سبقس معمولی پرت، تم اس بچار کے سب ملازمت کن حالات اس نے کی، یہ سن تم علم پرت اس یوان سوز گسن زائی، تم اس پان نیوان تات علم اس پان سید سانیو کین تو بڑے علماء دیس قربانی، تمو کور ماحول سید آئی قسم اکتیس گرن جہاد، اما دوبنا اس کرو دینی ادارت یتھ کنان کریم یتھ کنان پور عالم اس منچ، اور خاص طور پر بر صغیر اس مجھ، اور بر صغیر اس مجھ یوزن مدرش تو ایس پتا ناشا پتا، یہ چھ اک مستقل موضوع بے ڈل بے پنن موضوع، بر صغیر اس مجھ نم اعتبار یوزن مدرش نم آز چلان چھ، یہ چھ اک تاریخ کھاک، یا انو کھاما کھائی کیا والا آو نفرات والا کرو مدرسہ کھائی، ہندوستان اس مجھ اس برابر اسلامی نظام چلا، اور تحت اس قانون تیز گرن اخ کتاب اخ فتاوہ، فتاوہ عالمگیری سوس دستور ملک دستور مستل قانون، تحت متعلق اس چلان فصل، حضرت عالمگیر رحمت اللہ علیہ اور باقی علماء، مغلیہ دور اس ونان چیز مغلیہ دور، تم پت بہرحال انگریز آو یا بکر تجارت آو تجارت بہن تس گنا وہ اکسانے مولوی او ما دیو من یور ین او منا شون سید انگریز دو بگا منا مولوی پرائی کات تجارت از کرے ترقی از گیس ٹرین از پائک جہاز از پائک تو رفید وہ اس اس کا نام کنزس من منا دای وس یہ مشین تو شو وین کنا پرائی مو ایک مولوی از کات برحال وشن میں تاس کون تے گسن کے چاو انگریز بمبئی کین اوت راس کمپنی ایسٹ انڈیا کمپنی تجارت چائے سوس تجارت کمائی تات اس پت کن مسلمان تعلق پیٹھ کر حکومت الٹا وی تو چائے تم تپر اور
مسلمانن لوگ لڑے پانے ٹکرے ایک مسلمان ایک جائے کو رکھ نیائے کھڑا کر کر پانے حکومت کھڑا بگے جائے بہرحال یہ تس کالس یمزن سن سر یہ تم مسلمان بات چھ تم گے ختم تریت من کو سون زفر تے بچور رنگونس من کت تم پریا تس گنز شیر کتنا بد نصیب ہے زفر دفن کے لیے دو گز زمین بھی نہ مل سکی کوئی یار میں ان حسرتوں سے کہہ دو کہیں اور جا بسے ہو اتنی جگہ کہاں ہے دل داغدار میں زبردست رقت امیز تم اشعار تو بہرحال گساں گساں یس کال سم پت ٹیپو سلطان شڑھا ولی خدا وقت کو اس تم کریا پر لیکن شڑھا مقابل لیکن چولنے کی پنی درائے غدار یل ٹیپو سلطان مو شہید کر تس گن کر ہندوستان ام کر انگریز اعلان ہندوستان ہمارا ہے چلو آتے ووت نہ اس کی یہ کرسی یمان تخت یمان تخت گسان لیکن امن اس مقصد یہ تو یہ حکومت یس کھین کی یہ جلدی جلدی تھوڑا بہت دیوان تو یہ پت کرمو بیاک بدمشی کم یہاں کہ امو دو سون کنٹرول گو بر صغیر بر صغیر سور ہندوستان یعنی کہ یو یوت ہندوستان پور بر صغیر ہندوستان امو دیکھو بیاک نظری آکھ امن اس اکھ زبردست ماہر تعلیمات لاڑ میکالی کو تس کرنے اعلان دوبن اسس یسا ہندوستان بر صغیر میں تس قوم بناوین تمن رنگ کیا آس اچھن پریشانی کی نسل کیا آس لیکن ذہنن تو دلن گھن تم انگریز آسن کرسچن آس گویا ام کر اک محنت اس بناو کو مسلمان کرسچن اور سٹھا زیادہ محنت گئی مسلمان پہ اس سخت دباؤ کان فرد بشر ووت نو تھوت یو زن امس لاڑ میں کالج جواب دی تک حکومت اس تس کا نا کر امس جواب دن خطر کا ووت سو اس اک ملا اک عام بظاہر تیوت مسئلہ اس نے تم سن تم سے ونانا مولانا محمد قاسم نانوتوی رحمت اللہ علیہ سو تھو تم دس لاڑ میں کالا جواب اس یسان ہندوستان میں تیت قوم تیار کرن یم رنگ نسل کیا تن لیکن ذہن تو دماغ اعتبار گسن دل تو دماغ اعتبار گسن تو محمدی تو اسلام اسلین آسی یعنی اس دمو اسلام مز مسلمان دمو اس ارتداد یہ تحریک دمو اس کامیاب گس نا تحریک چلے بہرحال یہ نانوتی رحمت اللہ علیہ پت ام سند اخلاق ام ہند اسلاب تمو لوڑ اخ چیز اخ تمو دو مسلمان ہند اخ تحفظ کرن سو تحفظ کرنے خطر کر تمو مدارس کئی اور دبک تس گھر مدارس گسن آس ام ہسا رٹو نس حکومت چند کی تک حکومت یہ تو گس اور حکومت کر پن مداخلتات اس ہسا منگو مسلمان پن دہ ہزار روپیے وہ روپیے ہاتھ ہاتھ روپیے یس یوتہ نصیبس من آس منگو تس چند اس بنو عوامی ادار تو آئے بناو عوامی ادار یہ عوامی ادار لیکن اصلی مقصد یہاں کہ مسلمان یو زن ارتداد یوان مسلمان سے اسلام من ڈالنا تہد مقصد اس مسلمان پہ گھس نہ یہ یلغار گھن تھی زمانہ مجھ انگریز آو زبردست کر انگریزن تہ پتہ انگریزن کیا صورت حال کر پیش بڑھ سٹھا گمبھیر صورت حال انگریزن کر چال مسلمان یہ مرتد بنانے خط ام آئے برطانیہ برٹش برطانیہ پہ آئے اور امو بنائے باضابطہ این جی او امو بنائے پنی نظم کہ یم زن ہندوستان بر صغیر یہ لک بنائے کرسچن چاہے لالے ذریعہ بنائے کرسچن چاہے تھی ام بنائے تو پونسو ذریعہ چاہے امن پہ عہدہ دین چاہے امن پہ جبر کر چاہے مذہبی مباحث مناظر گھن ام کر پریشان ام گھن کرسچن مان اور برطانین کور خزان کھولن یت خاطر کہ ہندوستان بناون اسی کرسچن یل وہ رپورٹ منگان رپورٹس من دیوان ہند تہ بنائے کرسچن یہو تہ بنائے کرسچن باقی مذہب تہ دار کرسچن بنائے مسلمان چھنا بنان نہ مسلمان چھن بنان تو مسلمان چھن بنان کی مسلمان زیرو رپورٹ مسلمان چھن کرسچن بنان ام گئی پریشانی بڑوک میٹنگ بلوک مسلمان کیا بنان کرسچن یو دن مولوی سیت محبت اور مولوی دینو نم ڈالنا تو کر مولوی کڑو امن نش مولوی کڑو امن نش کر امو بیاکھ سازش اہ کرک مولوی قتل شہید آئے ژتجی ساس بڑ بڑ علماء شہید کر کتیا تم پتہ ہے بدزنی ہے مولوی کیا سا ونان مولوی نی بدزنی تو وچو آز نش مولوی نش بدزنی
کیا کرسچن ما چھ وئی تہ تہوند ایستن پنن یوز مذہب مذہب دار سوزن کوتا دے خراب تم تھاون تس پرد سین امام گسن معمولی غلط کلا اسمانس امس کلا کیا کلا تو بدزنی قائم کرنے خاطر کر علماء نش عوام دور لیکن بہرحال محبت اوس علماء سے آز وچ علماء سے محبت پرسو سوچا حلال کریم مولوی اس فون او یہ حرام کریم مفتی اس فون او ماننگ نہ کتن یم نہ خاص کا پرے نفر جو تو مانن نہ اس پرسو پنے امام صاحب اس پرسو پنے علم اس اوم ہیک نہ علمان علمان ہوند محبت لوکن دلن مز کڈت بہرحال کرک نفرت گئی کینت کی گئی محنت گئی تو رپورٹ مونگ ہائی بے ہو بنیاوا کا کرسچن دم نہ یت نہیں کی بے کیا وجہ سے یت ہے دو بہ منا شو مولوی سے بیا کھتی ال لگت قران یہ قران تو او قران ہے مولوی انت عوام اس جوڑان یہ قران نیو مز با کڈت قران نیو مز با بہرحال قران اس خلاف ائے زبردست اعتراض کرن کت پٹ قران اس پٹھا اعتراض لیکن مسلمان تو باگ نا سائیں کتاب صحیح سائیں کتاب ہے ان گوڑا تھے لا ریب فی اتمز کا شک جو خدا اس در بامز کتاب تو کیوں ونا تہزن کتاب من اگر پھیور دی ونا تدا جتی دی اللہ تعالی بچے مشن موقع کی کہ ونا ہم تو کوسو تورات اس مز کیا چھ انجیل اس مز کیا چھ سانے مولد نا لا ریب فی لا ریب سائیں کتاب مشن شگا باگا عمر کر بیاک سجس اک بڑ بار علم چھ لکھان عمر کر بیاک سج یت بارس مز وہ دب قرآن نیون کڑت تھی قرآن کت کھان نیو کڑت ہم آنان قرآن وچاک نیاک ثور سیاک دریاوس نیاک ثور سنیاک زلت اور پتہ لوگ مسلمان لگ ثور تھان ہو قرآن ہکو غب یہ ہکو غب کم نیو مسلمان لگ حفاظت کرنے قرآن ہم کر بیاک بدمشی کھڑا دپت قرآن ہیو ہم مول قرآن ہیو کیا مول پتہ ہو زال وان قرآن ما کن جائے کتب خانن مز قرآن لائبریری مز قرآن مسجد مز قرآن درسگاہن مز قرآن ام نوا مول مسلمان اڑن پتہ اما شوق سان پرا اما شوق سان پرا قرآن اس دیو گت ہدی پتی کیا دن مسلمان لوگ پتہ مجھے بدمشی بیاکھ مجھے تلان قرآن سون ہیوان جو مول اور چھکان کا چم دریاوس مسلمان گئے بے خوش بہرحال وہ گسان چھ کران اڑین لوگ پٹ اڑین لوگ نہ پتہ کی تن ام سا اکس مکتبس مدرس نہ کہ یہ مکتب اس مفتی شوکت سون عزیز ونان وی مکتب ات پرنوان اخ حافظ صب قرآن باغ شرین اور یہ اس عام امس اس اچھن گاش بصارت اس نی بس لیکن اندرم بصیرت اس کمس امس امام صبس یہ پرن قرآن وز آئے شر ہو یہ پران دشن اٹ کھو اس ما آسان ہم بہن ہوکن کم اسٹوڈنٹ بہن ہوکن تو ٹیچر صاحب بہن یوک اس گئے اٹ یپ اٹ یپ دشن کھول آسان بہت ہم سا انگریز زور ہے قرآن مسا کنس کن امس حافظ صبح اس پتہ بدماش آئے کم آئے دپن یہ کن ولی اس اندر تہ کیا ضرورت ہے قرآن پرن چھوا مان پہ کیا چیڑ سین پران گھر قرآن پران پران قرآن ہمن کس مقصد ام حس تم ہچنا بہ سبق ہم ہچنا بہ سبق دلیلا کیا ام حس ون یور مہ پتہ تہ کیا قرآن کر تہد مقصد کیا تو تہ ہوں کیا کر ول بہ ہمت بیو ام حس کر نابینا استادن زہ لڑکہ تلن تھوت لکٹ زہ لڑکہ آج چھو تھی وچان لوکٹ بچہ حافظ بنا چھا بنا مے سی سی آم سو ڈوڑ فٹ سہ بنو ٹور ٹور برو حافظ بن ڈوڑ فٹ یوت شاندار کلام پک ماشاء اللہ یاد ٹائپ رکاڈا تہ کتھا ٹائپ رکاڈا تہ ام کر نابینا حافظن ام تل زن لڑکہ بیو یت سدن انگریز ون تھی بیو یت سدن اکس ون دن پر قرآن بیس ون بوز قرآن اخ پران اخ بوزان اخ پران اخ بوزان نہ ہمس قرآن بروک نہ نہ بوزن ولس برہ کن نہ ہوں معاملی زبر زیر یہ کر ہوں ہو گسان ٹھیک کیا گسان آج یہ پران معمولی کی کر امس یہ تو بہرحال ہم پہ الحمد پہ کور شروع وناس پہ کرم ترہ پار خطر کیا کرنس ام انگریزن ون امس ون حافظ صبن ون آما اس تہ بوزوا تہ بوزوا یہ نس آ بوزے
دبنا اگر تُہۍ کٔڑِو سون قرآن نِیِو تُہۍ ٲسِو نِیِو ییٚتہِ زِنہٕ دٔریاوَس لیکِن سانٮ۪ن سیٖنَن منٛز کِتھ کٔنۍ ہیٚکِو یہِ دِل کٔرِتھ قرآن؟ انگریزو توٚر فِکرِ أسۍ نہٕ ہٮ۪کو نہٕ یہِ قرآن مُسلمانَن دِل منٛز کٔڑِتھ توٚر حظ فِکرِ تِکیٛازِ اَتھ چھِ پانہٕ رۄبَن یاد حِفاظ اِنا نہنو نزلنا ذِکر و اِنا لہ الحاف أسی کَرو حِفاظت رۄبَن ییٚلہِ ووٚن دُنیاہُک کانٛہہ طاقت ہیٚکہِ نہٕ کٔڑِتھ اَتھ منٛز وۄنۍ ترٛٲیِو تۄہہِ یَلہٕ پَتہٕ ییٚلہِ انگریزو یہِ مسلہٕ کوٚر اللہ تعالیٰ ہن دیُت اَسہِ گَرَن ہِمت مولانا محمد قاسِم نانوتی رحمتہ اللہ علیہ اور تٔمۍ کوٚر یہِ جَنڈٕ کھڑا قرآنُک جَنڈٕ اور تٔمۍ وٕچھ اَکہِ دۄہ خاب تہِ خاب وٕچھُن تَمہِ دۄہ خانہ گابَس پٮ۪ٹھ چھِ کھڑاہَس أنٛدرٕ کٔنۍ پیٚٹھۍ کِنۍ اور أمِس چھِ نیران کھۄرو تٔلۍ نہرٕ نیران دۄدٕ نہر تِژ گَنَن وقتٕکیو بُزرگو ووٚنہَس اَتہِ ہسا نیرِ أمۍ سٕنٛدِ برکت دیوبَند منٛز علم نوٗر اور یۄس وَتہِ پوٗرٕ عالمَس وَتہِ اور تُہۍ گٔژھِو کُنہِ تہِ جایہِ برکت بہٕ حظ گوس اَکہِ دۄہ ساوُتھ افریٖقہ تَتہِ چھِنہٕ عجیٖب غریٖب لُکھا تَتہِ چھِ تیٖتۍ رنٛگو بہ رنٛگ تَتہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ پوش کیٛاہ تَتہِ چھِ أڑۍ چھِ بِلکُلٕے تِتھۍ تِمَن چھِ وَنان ہے بٕلیک تَتھ کیٛاہ وَنو أسۍ بہٕ یورٕ کَرون تہٕ بہٕ تٲو تٲو تھٲیِو تُہۍ پھِرِ تٲو بَس تَتھ چھِ آسان دَنٛدٕے یوت تِمَن أڑۍ چھِ آسان تِمَن کٕمَن تِمَن چھِ وایِٹ بِلکُل وایِٹ دۄد اَڑٮ۪ن تھووُکھ ناو کَلٲڑ کیٛاہ تھٲے بَلاے بہرحال بہٕ حظ گوس مےٚ تہِ وٕچھ لُکھ کٔژَن دۄہَن گوٚو مےٚ بَڑٕ عجیٖب عجیٖب سُہ وِکٮ۪ن دِلا پَتہٕ ییٚلہِ اَتھ ہیٚکہِ پَتہٕ زیادٕ باسان بہٕ ٲسۍ اَتھ بِہِتھ بہٕ حظ گژھٕ أکِس سَمکھِنۍ أکِس عٲلِمَس أمِس اوس ناو حافِظ محمد ایوٗب تِم زانَکھ شاید تِم حضرات کٔشیٖر تہِ آمُت تٔمِس ناو حافِظ محمد ایوٗب کَڑوا حافِظ محمد ایوٗب کَڑوا چھُکھ ٹیوٚٹھ لیکِن اوس سُہ میوٗٹھ کَڑوا چھُ لیکِن کیٛاہ اوس سُہ میوٗٹھ بہرحال مےٚ چھِنہٕ بہٕ گوس أمِس سَمکھان کینٛہہ أمۍ ووٚن مےٚ اَکھ کَتھ دوٚپُن بہٕ چھُس جوہنسبرگَس منٛز جوہنسبرگ منٛز بِہِتھ دوٚپُن ہے ژٕ گوکھٕ ہورٕ قبرِ پٮ۪ٹھ أمِس فاتح کَرنہٕ خٲطرٕ أمِس کٔمِس أمِس کُس دوٚپُن حافِظ عبدالرحمان صٲبَس حافِظ عبدالرحمان أمِس کُس حافِظ عبدالرحمان ہے دوٚپُن مولوی اِبراہیم صٲبُن مول ہسا مولا اِبراہیم صٲب یُس زَن یورٕ اوس یِوان تِم گٔے رحم تہِ حق مولوی عبدالرحیٖم صٲب تِم گٔے رحم تہِ حق تِم ٲس حضرت شیخ ذکر علیہ رحمٰن خلیٖف اور سٮ۪ٹھاہ جان تھَتہِ پَتہٕ تِہُنٛد اوس مول حظ حافِظ کیٛاہ تہٕ خٲرٕے چھا دوٚپُن ژٕ گٔژھِ سُہ گُزریو تَس پٔرۍ زِ فاتح بلحال تٔمۍ ہسا چھِ قرآنٕچ خدمت کٔرمٕژ ساوُتھ افریٖقاہَس منٛز زَبردست تَتہِ ییٖتیٛاہ عٲلِم حٲفِظ نہ محنت کٔرمٕژ کٔمۍ تٔمی گۄڈٕ گۄڈٕ وٕچھ اَتہِ واریاہ بٔڑۍ مدارِس اَسہِ لیکِن تَمہِ دۄہ کٔر نہٕ أمی محنت کٔمۍ یہِ چھُ گُجراتُک نفر حافِظ عبدالرحمٰن چھُ کَتیُک نفر اور گُجراتُک فیض سونُے دیوبنٛد کُے بہرحال تہٕ وٕچھ مےٚ چلو بہٕ گژھٕ قبرِستان بہٕ تہِ پَرٕ فاتح آسہِ کیٛاہ رٔچھ أمۍ حظ وۄنۍ بیٛاکھ کَتھا مےٚ دوٚپُن ہے نیرٕ پَرُس فاتح سُہ چھِ دَفَن اَسہِ کوٚرمُت یَتھ جوہنسبرگَس منٛز لیکِن تَسٕنٛز لاش چھِ گٔمٕژ مدیٖنہ پاک کیٛاہ ووٚن لاش کوٚت گٔے مےٚ ؤژھ نہٕ یہِ ہَٹہِ پَٹہِ کُس کَتھ اہن حظ مولوِیَس ہَٹہِ والُن بوجھ تو یہِ بَرٕنۍ کیٛاہ گٔے بونۍ بَرٕنۍ مٲلِس منٛز مولوِیَس کَتھ وَنٕنۍ یَتھ چھِنہ یِژھ کَتھ وَنٕنۍ کُس چھُ نَفر کوٚر دَفَن کَتہِ اَسہِ ساوُتھ افریٖقہ لاش کوٚت ؤژھ بہرحال احترامَن بیوٗٹھُس بہٕ خاموش احترامَن بیوٗٹھُس بہٕ کیٛاہ خاموش نامُمکِن چھِنہٕ یہِ بہرحال لیکِن دٔلیٖل تہِ گژھِ آسٕنۍ اہن حظ کَرامَتُک دُنیا چھِ آز چھِ لُکھ وَنان بہٕ مانہٕ نہٕ کَرامَت کِہیٖنۍ اَتھ مان تہٕ مان تہٕ سُہ روزِ یِتھَے کَنۍ کیٛاہ روزٕ سُہ یِتھَے کَنۍ مَسلہٕ سٲنۍ مُقدُم صٲبَن چھِ اَکہِ دۄہ ژَتجِہَن گَرَن أکی دۄہ بَتہٕ کھیوٚمُت ژۄتجِہو کٔر دَو ژۄتجِہَن کھیوٚن اَتھ کیٛاہ وَنَکھ ژٕ اَرے کَرامتُک مہ کَرو أسۍ اِنکار اَرے کَرامتُک کَرَکھ نہٕ اِنکار ژٕ حضرت سُلیمان نبی علیہ السلام تٔمِس اوس بِلقیٖس سُنٛد تخت اَنُن سُہ ہیٚکہِ نہ پانہٕ أنِتھ أمۍ ووٚن پنٛنِس غُلامَس پنٛنٮ۪ن نوٚمَن صحاب زَبَن اَیُکُم یَتیٖنی بے عرشِہا قبلا اَن یَتوٗنی مُسلمیٖن أمۍ سُنٛد عرشہٕ کُس اَن تُلِتھ کُجا مُلکہِ صباہُ کُلجا ہُتہِ یہِ چھِ خبر کٔژَن رٮ۪تَن ہٕنٛز کَتھا اور یُس زَن ییٚمۍ سُنٛد تخت اوس یہِ اوس نہٕ معموٗلی کینٛہہ حیدر پور چھُنہٕ کانٛہہ وجوٗدسٕے منٛز یوٗت بوٚڑ تخت اوس یہِ چھُ اَنُن اَکو دوٚپُس بہٕ حظ اَن دوٚپمَس کوتاہ ٹایمہ لَگی دوٚپنَس اَنا آتی کبی قبلہٕ اَن تقوٗم مےٚ مقامِکا سُہ حظ آسان کُنہِ تھوٚد وۄتھنَے تہٕ مےٚ آسہِ اوٚنمُت کُس اَنُن چھُ ہُر کوتاہ بوٚڑ ہے دوٚپنَس یوٗت فٕرسَت کَس حظ چھی ژٕ یوٗت فٕرسَت وَنان ووت بیٛاکھ دوٚپُس بہٕ حظ اَن دوٚپمَس کوتاہ ژوٚٹ کوتاہ ٹایم لَگے دوٚپنَس بہٕ حظ اَن قبلہٕ اَن یارٕ تَتھ دہ اِلے کا تارفوٗ ژےٚ حظ چھی أچھ ٹور وٕنۍ بنٛد کَرنہٕ مےٚ چھُ اوٚنمُت
پور سوک ہیت اونن کس مان کے کی کی مان اش قران مان کے ارے قران جو نا ایمس اچھا کیا ونا اس کران کس او سوک کوئی ہیت او سوری یل بلقیس ا بلقیس میں وعدے تاخت اوس آمد تاخت اوس اس سلیمان و نکی روح تا ایمس کری اور چیزن اور یور یہ پھین لگیو ہت یہ گر لگیو یت کری ہت زیادہ یوت بلقیس آیت أمس ماش بات أمي بروش تخت وود مود دفرا سه بلقيس أها كذا أرشوك جون أرشوك زا يتوي جون تخت إيش وشان باري رهي مون تخت شاي وشان أكثر وشان كيس مون ياسم لكن شيش أوري أور ديلس دفنا س كأنه هو تتوي هجوم باسا يا شو باسا دفنا يسوع جون تخت مانك كين كي مانك أري كرامة هي كيس كرامة إنكار شنو تو بہرحال یہ وند میں کو نہ زیادہ مسئلہ ہوت کی تے بہرحال کرام سے کو انکار تے کرت کی لیکن بہرحال فورن ہے کو نہ مانی تے کا ثبوت اگے سے بہجوز بخاری شریف پڑھنا وا بخاری شریف میں روایت پڑھنا وا ب جنگ احد جنگ احد اس میں چ یمان حضرت جابر رضی اللہ تعالی عنہ گزرے او باب صاحب تم نے سنا عبداللہ رضی اللہ تعالی کیا ہو عبداللہ عبد الله يل گوجرا اي ون نيچو سپان کال دنوس گوبنيا نا صبح دنوس گوبنيا گون مچي تي مارن از كيت او دسم شهيد بوخاري زير ريوات بارال گوز شي يوتي شهيد گاو امسز اي بني پاني از نمون لاش پنن پنس قبرستان مل کرون دفا خوزو بنا نا واپس اتي يدي شهيد گاي جي نفر كار اتي اندفن گا اور اور منيوك بارال کي دفن بوت مشن تي وانن کي دن ي عبد الله مزون یہ جابر جابر دمنا سے بحث نمان پرن مول تو حضور نا جابر ایت تراو جابر تراو نے کیا امس جابر اس اوس پنس مل سے شٹھا زیادہ تعلق شٹھا زیادہ تعلق اس شٹھا زیادہ تعلق اس کو اظہار کر جابر اس کو تو اس کم سن تعلق پنس پٹھا اس مس بن تے 8 9 بن اس من 7 8 9 بن اس کمس جابر غربت اس امس واقعات بڑ عجیب غریب امس واقعن متو جلد جلد آقا حضور الاسلام جو پکا ایک دو حضور الاسلام جو پکا ایک سفر مند واپس جابر چ سیت یہ پکان اونٹس پیٹ ایمس یہ اونٹ یہ پکان ہے حضور نے چکو نہ پکا جابر اس میں یار سمے سوز دال نہ پکان ہے یہ مرد جابر چون گور چھ دودر مت بلا با ہوئی میں نبی وشتن بون اے ایمس تو لو چھاٹ ٹاس آ کے ایمس گور زو ٹاون ترون گوروز بڈیا گورو سکن اونٹ یس بڈیا یوت وڑیا یہ پیغمبر تو تے پکا خود میں سے یار جابر خطرناک سوے راجی کیوں دلی تو یار سو یش چوی برکت جتوں سے ان اس کو ٹاس لوگ ہاتھ با لوگ چون تے میں نی گچ اور یہ نبی نازنین صلی اللہ علیہ وسلم اے ٹاس یش وڑا جلی وڑا حضور سے آ تھوڑا جابر ہو کن کھائی سودا کرو کیا کرو اس میون پیغمبر سعد روزا یوز تکلف تے گوس ٹینٹ کیا ہو کیا کیا ونا جابر وہ کن کا یار سو رٹی ہوتے کن ہدیس مس دس نا گوڑ دیجیے ہدیس مس یور ونا وہ یار ٹھیک اس مان ذہ کتیا کتن پوسن چی دس اوقیا اخن اچھا اتھا ہے خبر کس اونٹ یار یوت درگ کن یا درگ بروجا چھ یار مے حس ویا اتھا کن رٹی ہوت نوش ات کن رٹان نوش ات کن رٹان مے ونما وہ اچھا دپان چلو مے ووت اکس اوقیس پہ کیا روٹ اخ اوقیہ یتھے روٹ مسلم احمد بن حملس مچ روایت جابر رود بون رٹ یار سو رئیس گو سوئے رٹ یوت ہے تم ستا یار چکو ونا یار چکو کران چو گیا چشی مدینہ وی واتن سا تھاک پگا با گر گانگا سک تم چل کھس بس ست بان کھس برا جابر رود گو سوئے یہ کن سوئے چو حضرت نبی پا ہاں چلان چو وڑان چو ات مجھے بیاہ اخ واقعہ مس ون بہ کی سر گھر اور مسلم پتہ یہ ووت گھر یتھے گھر ووت ام اونمت اونٹ یہ سوار تھمت حضور نے گھر آنگنس من گنڈت گھر گو اتھے کن ات اس مام دس جابر سوار کت مے حس کنس ماما نادان سیت کن سے چی گھر کہین تین چی عقل صاحب یہ ماما ثوپا سانی نبیت صلی اللہ علیہ وسلم مامس تہ گوتم وہ کر مام کر برحال گو حض مکلو یہ ووت بیس حضرت نبی پاس یہ بخاری روایت حضور اسلام چھ مسجد من تشریف فرما آو سیود یا رسول اللہ تم پونس دیتو مے کم پونس
یہ بخاری مز کیا دی مدد ہوئی پونس مسئلہ چھ خود مز ہاں آہ کتا کنا پر گوڑت نماز تحییت الماجی نازم آنی ماجی مز پر گوڑت تلس گوار کرتو آج ٹھار کا کنس پونس مانگنس آج ٹھار کا پونس مانگنس کنس سون کنسر چھ ونہ کردن چھ مد آبی حیات کیا چھ مد چھ جہاں پر آو ڈیریٹ پروسن نمیر میں سے تم پونس خود مز پرزر رکھت نماز یہ لوگ نماز پر حضور نے بلو بلال بلال خود نمیسا دارو پونس میں تو پونس زیادہ پانچ ہاتھ دیجیے ایسے غریب لڑکے آؤ تھے مکلو نماز رٹ بعد رٹک پونس یہ وچان اتنے زیادہ پہنس موٹ چھ بڑی پہنس دراو جابر کیا دراو جابر ون آز میں زیون آز میں اور بے کس نش زیون پیغمبرس نش کس زیون جابر ون بہ دراس ہوکن پت کن گئی مے کرک جابر واپس دن مے سج زمین نیر مے سودا پھٹ سودا پھٹ اور پو سودا کم پھٹرو مے زیا گڈنی پھر کیا پھر دن ات کیا وہ سہل بہ مے گو یقین تل بہ اور بلواس واپس حضور تہ وت تھود حضور تمس اونٹس مس اونٹ چھ کن گور ات نظر بند دچن کور وچان مے دوپ ہو کت کال حضور وبس پہ وب زنو نا وہ بہ ہکا یت گنڈت آسان گان تر کیا ونان تھی ہاں بہرحال بوجھ گامک ات ون وب کیا ونان تہن تگ نو مے کھیت تو حضور نس مسرو راز تھی کت مسرو جابر ونا وہ گئی مے یقین سودا پھٹ گڈنی پھر زیا یا مے ہائے ہائے حضور یل مسرو را جابر پونس رٹ تھا اہنس ہو برابر اسیا زیادہ پہنس اس کیا اسیم دپا حضور تو رٹو جابر یہ اونٹ کس رٹ مے اونٹ رٹ مے تو ون پونس دے کیا دے مے دپس نیر پونس تا گئی چی تو ہت گئی تھی مین پیغمبر مس مدد کرن بہان کیا ونانس لوکن ہوون مے ہیت امس کیا مول اور نمس کیا ہوون نیر نیر سوپ کن مے اس نہیں کرن سنس امامس یل نکاح کھنی دماغ چھنا کاشت روپی تل دماغ چھ ساروی لوکن برو ارک پھٹا مل بچے رٹا رٹا وازس بچے سوپ کر کاس آس اندر کن دیوا کیا دماغ چھ تیسا گسا امام صبا تیسا گسا اگر مدد کرون چھ کتکا کروس بہرحال مے جابر سن واقعہ ون امس سوز اس مول سخ ٹوٹ نبی پاس مز سخ ٹوٹ بیاق تہ واقعہ سہ ون بخاری مس بیاق اک جوڑ عجیب غریب واقعہ آمت وہ ترا بہ سہ یل جابر سن مول یہ اس بہ دن مول دور لیکن حضور مونس نا ام آئی پن پوف تہ سپر پوف چول تتہ بہرحال حضور اتی کرو دفن اور چونکہ صاحب صاحب اس تھکمت صاحب صبن اس مسلہ یعنی کہ تھکاوٹ اس گمت زخمی اس گمت اور زمین اس بڑ سخت زمین کھنی اس قبر سٹھا مشکل نمین نبی ون رحمت صلی اللہ علیہ وسلم دس کھنو بج بج خبر کھنو اکس قبر من تر زر تر نفر ترو کیا تر مز تھو کم پردے تر لیکن ہو قبل سائڈ کس تر ڈی سی صاحب تر کن ایس پی صاحب تر کمانڈر ان چیف تر کن بی تر ہو نا سہ تر قبل سائڈ یہ زن قرآن زیادہ یاد اس ات کس آو تھن برہ کن سنافی قرآن خطر ات آو کس تھو بہاری مز قرآن آو برہ کن بہرحال جابر ہسا تروک اکس بیس صاحب صبح تمہیں نا امر ابن جموح رضی اللہ تعالیٰ کیا اس نا امر ابن جموح تس سب کس تراؤن حجین عبداللہ جابر سن مول کس عبداللہ تعالیٰ کت سر حضرت امر ابن امس ہس جابر سخ مشکل میون مول کیا جائے میون مول یہ جذبات لڑکو اس زبر ات بار سٹھا جذبات ام کر کرن صبر لیکن اندر کم کٹ کٹ میون مول کیا جائے کن زون آسے میون مول یہ آو شیرت ثوپ کرت امس نیو پن مول کڑت کیا نیون قبر مز کڑت بیس اور کورن بیس جائے دفن کیا کن تر جائے دور کورن دفن ات وچان واہ شہید رب سن وتہ مز شہید امس نا کہان چیز تبدیلی گمت شن رتن یہ جائے کنس میز پھول اخ لارمت بس لاش برابر تلن کت نیون یہ بخاری مز یل جذبات آ جذبات مز کیا گھس کس کس رت پتہ کوڑن پتہ موتا مالک اس کتاب بخاری برو موتا مالک کتاب بخاری بخاری برو موتا تر مز پران بہ یل زن دور آو حضرت سیدنا معاویہ رضی اللہ عنہ کس دور آو سیدنا معاویہ رضی اللہ جلیل القدر صحابی جلیل القدر صحابی دپان یل ام سند دور آو امن پہ سرکاری طور پر کہتے ہیں اپر زمین کھنی نل اسا کڑی ڈرین اسا کڑی نہر اسا کڑی پتہ کی مطلب تی نئی کھن ام ون پہ اپر یہ نہر کھنی یپر یہ امر ابن جموح اس شہید
عمر بن جموع چھنا کنو زنی دیکھا ہونی آز کرد کس سلطی نیو آز دبا یتھو امکنہ اتیس پہ یہ قبر ویسید عمر بن جموع سن قبر پہ ویسید اد وچان چل لاش لاش کنس یہ تس کالا سے گمت کری پانس تجی ویری اور پانس تجی ویری پچ لاش زندہ اتھے کنش موچ توجہ سے منا وَلَا تَقُولُوا لِمَنْ يُقْتُلُ فِي سَبِيلِ اللَّهِ أَمْوَاتٌ بَلْ أَحْيَاءٌ عِنْدَ رَبِّهِمْ يُرْزَقُونَ یل شہید گو زندہ پیغمبر چھنا زندہ یل پیغمبر چھ زون میون رحم تو پیغمبر چھنا زندہ چھا حیات نبی سون عقید کیا چھا حیات نبی جرد زان یہ نہیں ہے دلیل زان بروز ہے دلیل پہ آج سوین مولوی ہو کے گئی میں مفتی عابدس کان کھڑا ہے میں سواندہ دیانے بہر مز دلیل میں گئی بدگری نہ پینا کیے تھے یہ بہر مز پکا آج یہ تھوک پوک چلا ہوا یہ پکا ہوا پر چون کے دو کیا تھا تو بہرحال گئی ہے مسئلہ جو تھی وشا اچھی کس عمر منو امسن لاش یلی وہ ٹھیک لگ کرنے یلی کئی لگ اور یارو گسنے وہ ٹھیک کرنے ایتیز پیوان نظر بیاغ یوزن ام نیاو جابران پنن مول کڑی دور ساج بے واپس آمد سامد بے کاس مزر واپس یہ موت والک پہنی بات یو تھی میں وہ جو فو واپس آ تو یہ کری غور آس پیان آنا یم پیغمبر نازنی سم ام زنفر جمع کرے دنیا کو طاقت ہے کیا منالک کرے یم جوڑ میں دیس مین نازنین پیغمبران تمہن ہے کیا دنیا کو طاقت کانا کرے یتھے میں یہ پانا میں پی ہم سن کڑوا سن کہت یاد کم کڑوا سن یہ چھ دفن کرم اس یا جائے لاش کوت بوس نہ جو پوسا ہون تی کہ اس ام شخصن کر قران خدمت کم ام شخصن کر حافظ عبد الرحمن قران خدمت ام قران کے برکت امید کہ پوز پٹ ماس تم سن لاش کوت ہون مدینے میں یہ سان قدر مشکل کہ کرامت الاولیاء چھ حق کرامت الاولیاء چھ اس حق تا تھا کنس انکار کرے بہرحال وہ گو خبر خبر گو یاز آو یہ حضرت مولانا قاسم نانوتن کھول ادار اور ادار امس دت پور گاش دتن یہاں تک یہ گاش ہو ساؤتھ افریقہ میں اسی کتن یہ گاش کوت وہ ساؤتھ افریقہ چائنا کا جائے کسی پرف جائے ووت یہ گاش سائیں کشیر روز من تھوڑا پات ایس علم آمت ایس علم آتھ انکار کرن کی تین آج دیوبند کے بارے میں لکھ بنا اور یہ چکا تمہن نادان جن پتا کی تین یہ تو وشتو تو یہ کشیر مز مفسر قرآن کشیر پیٹ لکھن وول سکوس چھو مولانا محمد یوسف میر وائز بڑ پڑو رحمت اللہ اگر اس جامع مسجد میں پر تک کریک وت کیا وت کریک رحمت اللہ یہ پرانے ہون طریق یل بزرگ کو ناو گس بڑ گس رحمت اللہ علیہ یل صاحب صبن واز نا کیا کن رضی اللہ تعالی یل نبی سن ناو تل گو صلی اللہ علیہ تلز وین تو پور کشیر پہ میر وائز خاندانو کے احسان اس کشیر ہن تفسیر ہو اس قران ہو امی میر وائزن ام میر وائزن کتس پورمت کت پورمت چھس دیوبند تو چھو وہ دیوبند یہ ون گڑبڑ آج سان کٹن کی ستا وان دیوبند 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 یم دیو دے گر بند پتہ ام وسن نا ام کن نا انسان بند پہ اس دم اس دیو پنی کام کرنا کیا دیو کرنا پنی کام دیو کرنا اس اچھا کام اس اراد اس کرو زیرو پیٹ کشیر من محنت کت پیٹ اور زیرو اس کرو قید پہ شروع اور الحمدللہ سین بڑ بڑ علماء آئے لیکن تمہارا آئین کہاں شرم کیے تھے تمہوں تو اس کرو زیرو پہ کیا شروع بالکل زیرو پہ شروع اس کرو اہل بیتا شروع کیا کرو اہل بیتا کرو شروع اس اور الحمدللہ آج تو وچھان مدائر سن مز علماء آج وچھان حفاظ تو اس وید شیخ الحدیث کیا چھ تو اس وید مفتی کیا گو تو اس وید محدث فقیہ کیا گو یہ برکت کہاں یہ شاہمری دور گزرامت شامر یہ دیرس مز وچھو تھی بڑ بڑ مدارس یہ تو سری نگر میں ادار اخ تس شہت کمر کت شہت کمر تم بنائے امودینی ادار مز یہ بزرگ ہز روایت مند باغ ثنت یہ بزرگ ہز روایت کن نمو علماء کرام بیس اچھا سون مشن سوئی اس اولیاء کرام مشک سون مشن سوئی اس کن اولیاء کرام اولیاء کرام ساروی کھت بڑ خدا مانو کس کس سر اولیاء کرام کہن تعارف کور تمو کور خدا سند تعارف تمو کور پیغمبر نازنین صلی اللہ علیہ وسلم تعارف تو بہرحال سن علماء کام گئی شروع مدارسن مز اور مدارسن مز اس نش محدود بچ اور تم پت کر علماء کرام فکر دوپ اس کرو مکاتب اس کرو شروع کیا مکاتب اور مکاتب کرو نا گوڑت ہے اس ون ول سا اس بناو بخاری شریف ول سا اس بناو تفسیر ابن کثیر
ول سے اس بناوک فلین فلسف اس بولناوک چھو کس بولناوک اس بناوک چھو کس اس بولناوک سے عربی زبان لنگویج اج دو بو اما گئی پوزے کات ہو مکانہ چھے تیلے سجان یل تات مضبوط بنیاد آس کن کن اگر مضبوط آس تات کتا ہے کو کھلی دیس آج پیوان تعمیر کریں انجینئرس پرشت آج پیوان بنیم بنیاد کتا مضبوط کریں پت کھولتا ہاتھ پور تی لیکن اگر بنیاد چھ مضبوط کی پت کھولا سا اکوی پور سو روزس سٹینڈ سو کت سو پھٹنا تو اس کرے شروع یت پہ اس کرو زیرو پہ شروع اور کران اس کام اور انشاءاللہ اس روزو کام کران کی حضرات چھ اور یور ڈالان کران ایکس مس مس کران کران بیکس مس مس کران بہرحال تمہن چیز گزش دیتو پنی کام کرنے تھی وچو یل پنی کام انشاءاللہ کرو کشیر مز یہ دینک بہار کن مرا ٹائم مکلیا مے اس بیت کی کت جورا ون تو ونکس گو اسی ہان نمو مکتب والے کر محنت نمو بچو پور سوری قرآن تلس گر کرو تصور یم بچن آج یت صحیح قرآن پران مالس چھا یت قرآن دکان پور ماج چھا یت دکان پران قرآن بڑھوا چھا یت دکان قرآن پران یہ کس پران یہ چون بچ پار اور ان شاء اللہ یل سے گرس مز حافظ بنی بہترین قرآن خان بنی سے ان شاء اللہ سہ ہیک صبح گرکین دہن بزن یہ قرآن کیا پہ دمو یہ لوکھمت پلان مز مفتی شوکت بوزن ویسے اس پہ تفہیم یہ قرآن کر یعنی قرآن فہم تہ دمو لوکن لیکن قرآن فہم کر گھس اک دہ کران اکس مسجد مز بہت مفتی صاحب دس بہت اخت ہے بہ سا گوس مدرسہ مز تتنس تگان تمہن فہم قرآن بہت تھوت مے شرد وت مزے یوکن بوز ٹھی مدرسہ قریب ٹھے پڑھ سارے آیت غلط سہ کر ہول قرآن صحیح لفظ پتہ پڑھو فہم قرآن کن قرآن تو صحیح گسان کھانا کیا امن چیزن مز سنو کی علماء یت کنہ پکان امن دیو تھی ساتھ امن دیو تھی کیا بیم زن یہ مکتب گو مثلاً یہ مالس ماج خوش نصبی امن صبح سکول گھن سکول ایگزام تر خطر گو مول تہ کھڑا موج تہ کھڑا ات قرآن خطر چھ کھڑا گسان تھی بہتر گو اس دم ات قرآن خطر قربانی انشاء اللہ تو تھی وچو پہ یل قرآن سے خدمت کرو قرآن بہار آشیر ہند تمام مسائل ہیکن امس ست حل گچھ اللہ تعالیٰ دین مے تہ تہ امن ہند توفیق و آخر دعوانا ان الحمدللہ.